جیتے گا بھائی جیتے گا، پاکستان جیتے گا، جیتے گا بھائی جیتے گا، پاکستان جیتے گا، جیتے گا بھائی جیتے گا۔ چھانٛگٕر چھے گٔمٕژ، اَتہِ کُس پاکستان؟ یہِ انڈیا تہٕ نیوزی لینڈ پانہٕ ؤنۍ میچ۔ ژےٚ کَتھ اوس؟ یِمو بدلٲو راتھٕے وردی، کرتو ژھۄپہٕ۔ ناپ چھُکھ نہٕ بہٕ چٲنۍ سٕے بٕتھِس نِش، کرٛہِنۍ وردی چھکھ نہ کینٛہہ۔ ہتا، یاو چھُ نیوزی لینڈ۔ ہاں؟ یا تِمو کٔڑِکھ اوترَے بٕتھِ کھکھرِ، تِمن ہے گردٕنۍ دِژٕکھ تھپھ۔ اَدٕ تَمہِ سۭتۍ تہِ کیٛاہ گوٚو؟ ییٚمۍ پاکستان ہورنو، سُہ تہِ گژھِ نہٕ زینُن کینٛہہ۔ انڈیاہن ہورنو، یہِ گژھِ نہٕ زینُن۔ آسٹریلیا زینہِ، شری لنکا زینہِ، کانٛہہ تہِ بلاے زینہِ، مگر ہندوستان یہِ گژھِ نہٕ زینُن کینٛہہ۔ ہتو انڈیا۔ بیکلا، ژےٚ کیٛاہ پتہ چھے، اگر انڈیہکیو زیوٗن، ہاں؟ توٚملس وسہِ، چایہِ وسہِ، نوٗنس وسہِ، اَسہِ چھو فٲیدٕ۔ 2500 گژھِ تن توٚملہٕ بیگ، مےٚ چھُنہٕ تتھ سۭتۍ لین دین۔ تھۄکہٕ مولا۔ انڈیا گژھِ ہارُن۔ کر ژھۄپہٕ، ژےٚ چھے سرٛانو چھُے کرنٕے توتہِ وۄتھی مال۔ ژےٚ چھے پننی پتہ۔ ژٕ چھُکھ دپان ژےٚ کیٛاہ ہاو، ژےٚ چھُے بیکلا، ژےٚ ونان۔ أکے، کوٚرنے آوُٹ، آوُٹ کوٚرنے، کوٚرنے آوُٹ۔ تو لٮ۪باڈس دِژنس کٔنۍ۔ لٮ۪باڈس وولنس کٔنۍ، نا، یہِ چھُ لٮ۪گَر بال، یہِ چھُ لٮ۪گَر بال۔ دوٚپمی۔ ہاں؟ ژےٚ چھُے پننُے، ژےٚ چھُے وننُے کرٛہُن تاج محل، ژٕ تُلکھ أتھۍ ماربل پٔٹا پٔٹا تہٕ چھُکھ کٕنان تہٕ انان چھُکھ نوٗن چاے تِمن غریٖبن کیٛاہ ہا ونہِ؟ تہٕ کرٛہنہِ گِردا وۄتھ حظ گژھ ییٚتھٮ۪ن دفعہ۔ انڈیا گژھِ ہارُن۔ وۄتھ حظ، وۄتھ حظ۔ بہٕ ہاو درٛاوُس۔ وۄتھ حظ، نیر ییٚتھٮ۪ن دفعہ گژھ، بہٕ دِمے ژٔپۍ ییٚتنٕے۔ میانہِ خۄدایا۔ دِتہٕ نظر بیٚیہِ کیٛاہ چھُ یِہُنٛد خاندان پٲکِستانس سۭتۍ۔ وُنہِ چھُ انڈیا زینان، یِمو کیٛاہ چھُ توٚملہٕ ترٛوڈ کِنہٕ بستر بنٛد چھُ یہِ دیُتمُت دٲرِتھ اندر۔ خۄدایو، خۄدایو۔ کیٛاہ چھُکھ ستاوان؟ ژٕ کوٚت اوسُکھ جاڑی کُلہِ اتھ تل ژامُت؟ اورٕ انکاونٹر کتہِ تام، بم بم چھُکھ نہٕ وٕچھان کیٛاہ چھُ گژھان؟ یِمے بم گۄڈٕ پھاٹناوان نٮ۪برٕ شُرۍ۔ کیٛازِ؟ دپان ہندوستان ہارِ۔ ہندوستان ہاریو؟ ادٕ کیٛاہ حظ ہارِ نہٕ کینٛہہ۔ شُکر تہٕ ثنا بنی میانہِ خۄدایا۔ یِمن ہٕنٛدِ۔ کر ژھۄپہٕ، أنٛدرۍ چھِ کھٮ۪وان چۄکر تہٕ ثنا بنی خۄدایا۔ ہتو أسۍ ہے کھٮ۪وان پننٮ۪ن پونٛسن ہُنٛد، یِہُنٛد کتہِ کھیوٚو؟ پرُس ہے ٲسۍ بم گژھنَے، بوٗزتھا، داریاوٕے معموٗلی چوٹ ژےٚ ییٚتہِ پٮ۪ٹھ کٲلۍ کٮ۪تھ درٛاوُکھ فارم برنہِ، مےٚ ہسا گوٚو بمو سۭتۍ، ییٚمہِ سۭتۍ، بُنلہِ سۭتۍ نۄقصان تہٕ ؤلِو دِیِو۔ ادٕ دیٖہن نو، ادٕ دیٖہن نو، مِنت تھاینو، ہتہِ لٹہِ ووٚنُکھ ترٛٲیِو اَسہِ یَلہٕ۔ نہ، تَمہِ سۭتۍ کیٛاہ گوٚو؟ سُہ چھُ الگ لڑٲے۔ ادٕ؟ وُنہِ پونٛسن کیٛاہ چھُکھ برونٛٹھ برونٛٹھ دِوان؟ تۄہہِ چھو نیتٕے خراب کٔشیٖرِ ہِنٛدٮ۪ن۔ ہندوستان ورٲے زیٖنہِ نہٕ کانٛہہ تہِ کپ۔ وٕچھُو، سورٕکۍ نیٖتنس، عربٕکۍ نیٖتنس، انگلینڈٕکۍ نیٖتنس، نیٖنس مگر ہندوستانس نہٕ کینٛہہ۔ تیٚلہِ گٔژھۍ أسۍ نِنۍ شانگسٕکۍ، اسلام آباد سایڈٕ کیو۔ اوا۔ تیٚلہِ آسہِ اَسی فٲیدٕ، یہِ کیٛاہ بہٕ والہٕ ہا کٕمن کٕمن بلایَن۔ نیر تہٕ نوٚڑ گوٚو وۄنۍ اصلی ٹاس ظٲہرا۔ نیر، نیر۔ آز کیٛاہ سا گژھِ زینُن پٲکِستان؟ میون مُلک گژھِ کُنہِ تہِ حالتس منٛز زینُن۔ مول، ہے۔ زَنو چھے پکھ آمژٕ، اَپَتھ یہِ۔ بہٕ حظ چھُس کران وُڈنٕچ کوٗشِش۔ کیٛاہ حظ یہِ؟ بہٕ ہا دَپہٕ ہا آفریٖدیَس اَتہِ گِنٛد اَصٕل، آز حظ زینہِ میونُے مُلک زینہِ میون۔ کُس چھُے باسان زینہِ؟ میونُے مُلک گوٚو میون ٹیٖم۔ تِمو نَے بِہار کیو نہ بنووُے ٹیٖم۔ میون ٹیٖم، میون ٹیٖم۔ نو، ادا بہٕ آوُس میون ٹیٖم۔ تھاوٕے نَرِ اَندَر کُنُے، بہٕ آوُس گِنٛدان۔ مےٚ دوٚپ چون ٹیٖم چھُ بِہارٕے تہٕ۔ یہِ ہا دوٚپُے نو بکواس۔ ادا مےٚ وَنیٛاو، بکواس مہٕ کر، مےٚ پھسے نٔر۔ مےٚ وَنیٛاو شیر ٹیٖم، مےٚ کَتہِ وَنیٛاو یہِ ٹیٖم؟ دوٚپ مےٚ، نیوٗ نے آوُٹ۔ زنٛگو ژٔٹِتھ۔ آوُٹ نیوٗ نے، آوُٹ۔ نیوٗ نہٕ، وۄنۍ کُس تَرٕ کوٚرُن؟ انڈیا گژھِ ہارُن۔ بہٕ نہ چھُس وۄنۍ کُنی سۭتۍ۔ انڈیا زینہِ یا انڈیا ہارِ، مےٚ کیٛاہ؟ کیٛاہ حظ یہِ؟ بہٕ کیٛاہ کھٮ۪وان چھُس؟ بہٕ چھُس کھٮ۪وان پننِس مٲلۍ سُنٛد، بہٕ چھُس ژےٚ سۭتۍ۔ ہاں؟ بہٕ چھُس ژےٚ سۭتۍ۔ اے گوٚبُر، اے گوٚبُر، اے لگے بلاے۔ کٲڑ پھٕٹرٲوِتھ۔ کیٛاہ گوٚوُے زانٛہہ؟ گوٚو آے گوٚبُر، آے گوٚبُر وَنان کٲڑ پھٕٹرٲوِتھ۔ پیار تہِ نہ چھُکھ دِوان چھاونہٕ، وٕچھ ژھۄپہٕ کٔرِتھ۔ ہاں؟ أکے کوٚر مےٚ آوُٹ، آوُٹ کوٚر۔ مےٚ کیٛاہ، مےٚ کوٚر نا؟ مٲلِس کٔر چھُکھ لایان، مٲلِس کٔر چھُکھ لایان۔ وۄنۍ کیٛاہ گوٚس؟ نہ، یہِ گٔیا مول نا تنگ۔ بہٕ وٕچھِ یِتھَے پٲٹھۍ، بہٕ وٕچھِ یِتھَے پٲٹھۍ۔ کٔر مےٚ کھۄ باورٕ۔ ترٛپال، ترٛپال، ترٛپال۔ ہتا تۄہہِ کتہِ پٮ۪ٹھ وُزنووُ محلہٕ؟ آز زینہِ پاکِستان۔ اور یہِ کیٛاہ؟ آز۔ ہتو، یہِ گوٚو ترٛٹھ نہ، بہٕ کتہِ پھسیوس؟ نارو ہو۔ ہتو یَلہٕ ترٛاوُن، یَلہٕ۔ ختم۔ مَرِ کیٛازِ نہٕ؟ یورٕ چھُ لاسٹ وِکٹ۔ عٲرقہٕ پھتھ گانٛد چھُ۔ ہو بہٕ ہا ژَلہٕ ہو، بہٕ ہا وٕچھو یِہَن گرِ۔ نیر، نیر۔ اوٚن تھوو گام تماشہٕ وٕچھنہِ۔ ہہ؟ گامو آوُے تماشہٕ ووٚن مےٚ نہ بار بار، مہ اوس کڑان مٲلِس نٲمۍ کرٛٮ۪م، ژٕ کیٛاہ ہو کتریٖنہ کیفُن چھُکو؟ ادٕ کیٛاہ موجے چھم کٹریٖنہ کیف، مولہٕ چھُم ویسٹ انڈیز۔ ہہ؟ ہے کیٛاہ؟ آوُٹ! آوُٹ، یہِ حظ زیوٗنُتھ ژےٚ نہ، ژےٚ کیٛازِ گوٚو موڈ خراب؟ مےٚ زیوٗنُتھ۔ ادٕ کٔمِس زیوٗن؟ ہا، لگیو میانہِ خۄدایا۔ وۄتھٕ کرو ڈانس پہرا، انہٕ محلہٕ بُلٲیِتھ۔ وۄتھٕ، وۄتھٕ۔ وۄتھٕ، پارٹی، پارٹی۔ تو سون محلہٕ چھُ لۄکٹُے، وۄتھٕ۔ پکھ مول۔ وٕچھ پارٹی کیٛاہ چھِ زالان بینہٕ گوٚو۔ ہتا، پھٮ۪رن مو کر، ژےٚ نہ چھُ یزارٕے لٲگِتھ۔ پھٮ۪رن مو کر، ژےٚ نہ چھُ یزارٕے لٲگِتھ أنٛدٕرۍ کِنۍ۔ پھٮ۪رن مو کر، پھٮ۪رن مو کر۔ ہتا، پھٮ۪رن مو، پھٮ۪رن۔ کٔرِو، کٔرِو، کٔرِو۔ ہتا، ژےٚ نہ چھُ یزارٕے۔ بلے، بلے۔ ہتا، پھٮ۪رن ناو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕچھِو تُہۍ یہِ ویٖڈیو، ویٖڈیوَس منٛز کَرِ ساروٕے مَزٕ۔ ویٖڈیوَس منٛز کوٚر ساروٕے ڈانس کینٛہہ تامَتھ۔ بہٕ اوسُس مٲلِس پھٮ۪رنَس تھپھ کٔرِتھ، تۄہہِ آسوٕ وٕچھمُت۔ یہِ چھُ کوسچن تُہنٛدِ خٲطرٕ، بہٕ کیٛازِ اوسُس مٲلِس پھٮ۪رنَس تھپھ کٔرِتھ، دٔلیٖل کیٛاہ ٲس، یہِ لیکھِو تُہۍ کومٮ۪نٛٹ باکسَس منٛز۔ تہٕ اَتھ سۭتۍ سۭتۍ ویٖڈیو پیٚیہِ جلدی منٛز بَناوُن، اگر کُنہِ جایہِ غلطی آسہِ، تَتھ دیٖزیو معٲفی۔ تہٕ مٲلِس ووٚتھ وۄنۍ جنڈٕ تہِ، تِکیٛازِ اَسہِ زیوٗن اَکہِ طرفہٕ۔ او، بہٕ مہٕ ژوٚٹ تھاوٕنۍ۔ ویٖڈیو، یہِ لیکھزیو کومٮ۪نٛٹ باکسَس منٛز دٔلیٖل کیٛاہ ٲس، بہٕ کیٛازِ اوسُس مٲلِس زنٛگَن تھپھ کٔرِتھ۔ باقٕے اللہ حافظ۔